پَتہٕ ییٚلہِ پانہٕ غلط کوٚر تَمہِ پَتہٕ چھِ أسۍ اَنان رَٹ سا وُچھ فَلٲنۍ جاے چھِ یِتھ کٔنٮ۪تھ چَلان اَتھ کیٛازِ چھُکھ نہٕ ژٕ کینٛہہ وَنان. اعوذ باللہ من الشیطان اللعین الرجیم بسم اللہ الرحمن الرحیم. السلام علیکم ورحمۃ اللہ وبرکاتہ. خوش آمدید تۄہہِ عزیٖزَن بیٚیہِ اَکہِ لَٹہِ سٲنِس یَتھ پرٛوگرامَس منٛز. شاید اَسہِ تۄہہِ عزیٖزَن ہٕنٛدِس ذہنَس منٛز اَکھ سوال یہِ ضروٗری ووتمُت کہِ آز بیٚیہِ اَکہِ لَٹہِ أتھۍ مُتعلِق کیٛازِ چھُ بیٛاکھ پرٛوگرام. کیٛازِ اَسہِ منٛز چھِ اَکھ خٲمی اَسہِ لُکَن منٛز، أسۍ یۄس کٲم آسو کَران سُہ چھَنہٕ اَسہِ ماننہٕ خٲطرٕ جلدی تَیار گژھان کِہیٖنۍ تہِ نہٕ. اَسہِ نِش چھُ آسان اَکھ چیٖز، اَکھ چھِ أسۍ پانہٕ آسان غلط کَران، تَمہِ پَتہٕ چھِ أسۍ بیٚیِس پٮ۪ٹھ آسان اوٚنٛگٕج تُلان کہِ ہُتہِ چھِ کَران. فرق زاننہٕ وَرٲے، فِکرِ تَرنہٕ وَرٲے، سَمٕجھ یِنہٕ وَرٲے چھِ أسۍ یِم کَتھٕ کَران. اَسہِ منٛز تہِ آسان کینٛہہ واریاہ یِم کَتھٕ آسان کَران، یِم کَتھٕ آسان سونٛچان، تہٕ بعضے اوقاتَن چھِ أسۍ کیٛاہ آسان کَران پَتہٕ ییٚلہِ پانہٕ غلط کوٚر تَمہِ پَتہٕ چھِ أسۍ اَنان رَٹ سا وُچھ فَلٲنۍ جاے چھِ یِتھ کٔنٮ۪تھ چَلان اَتھ کیٛازِ چھُکھ نہٕ ژٕ کینٛہہ وَنان، اَتھ مُتعلِق کیٛازِ چھُکھ نہٕ ژٕ کینٛہہ وَنان، یہِ چھُنہ غلط، تیٚلہِ چھُکھ ژٕ علی اعوذ باللہ یِمَن کَتھَن تہِ غلط وَنان، تیٚلہِ چھُکھ ژٕ علی اعوذ باللہ رہبر وغیرہ وغیرہ یِمَن تہِ خلاف گژھان. آز یِمَے چیٖز کہِ کُس چیٖز چھِ حرام، کُس چیٖز چھُنہٕ حرام، کُس میوٗزِک چھُ اَسہِ خٲطرٕ حرام، کُس میوٗزِک چھُنہٕ حرام، کَم چیٖز چھِ حرام، کَم چیٖز چھِنہٕ حرام، کِتھ کٔنۍ چھِ میوٗزِک حرام، یِم کَتھ میٲنۍ نظر نہٕ کینٛہہ، بٔلکہِ آز کَرو أسۍ مراجِہَن ہٕنٛز نظر اَتھ پٮ۪ٹھ، کینٛژھن مراجِہَن ہٕنٛز. گۄڈنِچ کَتھ، آیت اللہ مکارِم شیٖرازی سٕنٛز کَتھ تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز. فرماوان آیت اللہ مکارِم شیٖرازی الغنا، یُس یہِ ناچ گانا چھِ، یُس یہِ رِکاڈ وَنٕنۍ چھِ، یُس یہِ حرام رِکاڈ چھِ، حرام آواز چھِ، یہِ کۄس چھےٚ؟ سۄ آواز یۄس أسۍ گٔلِس ہیٚٹِس منٛز گُماوو، یۄس أسۍ یَتھ أسۍ ہیٚٹِس منٛز رقص دِمو، مگر سۄ آسہِ لہُل آبٕچ آواز، سۄ آسہِ سۄ آواز یۄس حرام رقصَس سۭتۍ مربوٗط آسہِ، سۄ آسہِ سۄ آواز ییٚمہِ نِش حرام رقص آسَن استعمال کَران، یعنی سۄ آواز یِم حرام رقصہٕ خٲطرٕ آسَن استعمال گژھان، تِم آواز اگر أسۍ استعمال کَرو سۄ چھےٚ حرام. گۄڈنِچ کَتھ، گِنا کیٛازِ گوٚو، کیٛاہ یِہوے چھا گِنا؟ نہ، بٔلکہِ پرٛٮ۪تھ کانٛہہ سۄ کَتھ، پرٛٮ۪تھ کانٛہہ سۄ آواز یۄس اَسہِ شہوتی آسہِ، سۄ آواز یۄس اَسہِ دُنیٲوی خوشی دِیہِ، سۄ آواز یۄس اَسہِ أسۍ وَنو یِتھ کٔنٮ۪تھ کانٛہہ دُنیا پَرست لُکھ یِم چھِ، تِہٕنٛز آواز، تِہٕنٛدۍ تِم رِکاڈ وغیرہ، تَتھ مربوٗط اگر کانٛہہ آواز آسہِ تَتھ چھِ وَنان، یا تَتھ آوازِ یۄس شہوتی طاقتَس اُبارِ، یعنی شہوتی طاقت اَسہِ منٛز پٲدٕ کَرِ، تَتھ چھِ وَنان گِن. وۄنۍ چھِ اَسہِ لُکو اَتھ بَنٲومٕتۍ زٕ مانا، اَکھ چھِ عام، بیٛاکھ چھِ خاص، یعنی عام میوٗزِک تہٕ خاص میوٗزِک. خاص میوٗزِک ووٚن اَسہِ ہیوٚر کُنَتھ، خاص میوٗزِک گوٚو سُہ میوٗزِک یُس زَن اَسہِ سۄ آواز ہَٹہِ منٛز کَڑو، سۄ آواز ہٹِس منٛز گُماوو، سۄ آواز ہٹِس منٛز بَناوو، یۄس کٕہٕنٛز کٲم آسہِ یۄس کٲفرَن سۭتۍ مربوٗط آسہِ، یۄس حرام میوٗزِکَس سۭتۍ مربوٗط آسہِ، یا یۄس حرام میوٗزِکَس منٛز آسہِ آلرٔڈی اِستعمال گژھان. حرام میوٗزِک کُس سا چھُ؟ سُہ میوٗزِک یُس شہوتی میوٗزِک آسہِ، سُہ میوٗزِک یُس دُنیا پَرستی میوٗزِک آسہِ، سُہ میوٗزِک یُس خاص کر اِنسانَس بے حیٲیی ہُنٛد سبب بَنہِ، سُہ میوٗزِک چھُ حرام. اگر اَمِچ آواز أسۍ پانَس منٛز دٲخٕل کَرو، اَمِچ آواز پنٛنہِ ہَٹہِ منٛز أسۍ ظٲہِر کَرو، سُہ آواز چھےٚ حرام. تہٕ بیٛاکھ اَکھ چیٖز یُس اَسے چھُ پٲدٕ کوٚرمُت، سُہ گوٚو حلال میوٗزِک تہِ حرام میوٗزِک. آیت اللہ مکارِم شیٖرازی چھِ فرماوان حلال میوٗزِک تہٕ حرام میوٗزِک. کیٛاہ سا گوٚو؟ حلال میوٗزِک گوٚو سُہ یَتھ آسہِ آواز، أسۍ گُماوو ہٹِس منٛز آواز، أسۍ دِمو اَتھ طرز، أسۍ دِمو اَتھ خوٗبصوٗرتی، مگر یہِ آسہِ نہٕ حرام میوٗزِکَس سۭتۍ رَبہٕ تھاوان، یہِ آسہِ نہٕ شہوتہٕ سۭتۍ رَبہٕ تھاوان، یہِ آسہِ نہٕ بے حیٲیی سۭتۍ رَبہٕ تھاوان کِہیٖنۍ تہِ نہٕ، یہِ چھُنہٕ حرام، یہِ چھُ حلال. حلال یعنی کیٛاہ؟ اَتھ مُتعلِق چھَنہٕ کٕہٕنۍ تہِ دٔلیٖل ثٲبِت گژھان کہِ یہِ چھُ حرام. آیت اللہ مکارِم شیٖرازی فرماوان اَتھ چیٖزَس مُتعلِق، یَتھ منٛز نہٕ اَسہِ حرام چیٖزَس سۭتۍ ٹَچ گژھِ کِہیٖنۍ، یُس نہٕ اَسہِ شہوتَس کُن ٹَچ دی کِہیٖنۍ، یُس نہٕ اَسہِ بے حیٲیی کُن ٹَچ دی کِہیٖنۍ، سۄ تَتھ مُتعلِق چھَنہٕ اَسہِ کٕہٕنۍ تہِ دٔلیٖل ثٲبِت گژھان کہِ یہِ چھِ حرام. جیسے فوجی تَران چھِ آسان، جیسے یِتھ کٔنٮ۪تھ ایرانَس منٛز آز تَران واریاہ زیادٕ استعمال یِوان چھِ، تہٕ واریاہو عزیٖزو سوٗز کِلِپ تہِ، وٕچھو حظ یِم چھِ ایرانَس منٛز، کیٛاہ تیٚلہِ چھا یہِ تہِ حرام؟ اَتھ مُتعلِق چھُ یہِ کہِ یَتھ منٛز نہٕ بے حیٲیی، بے شرمی، حرام چیٖز، شہوت وغیرہ استعمال گژھِ کِہیٖنۍ، سُہ میوٗزِک چھُنہٕ حرام
کِہیٖنۍ تہِ نہٕ. وۄنۍ چھِ مقالِم شیٖرازی یَسٕے پرٛژھو بیٛاکھ سوال، کیٛاہ یِم آلات أسۍ استعمال کَران چھِ یِم تہِ چھا حرام؟ آیت اللہ مقالِم شیٖرازی فرماوان کہِ تِم چیٖز یِم حرام میوٗزکَس منٛز مخصوٗص آسَن تِم اگر أسۍ استعمال کَرو تِم چھِ حرام، جیسے گِٹار چھُ، جیسے سُہ رَباب وغیرہ، باج وغیرہ کیٛاہ چھِ وَنان تِم چھِ، یا یِتھَے کٔنٮ۪تھ چھِ باقٕے چیٖز، تِم آسَن تۄہہِ اِنشاء اللہ ناو پَتہ تِہِنٛدۍ، یِم مخصوٗصَن آسَن حرام میوٗزکَس سۭتۍ، یِم مخصوٗصَن آسَن غیر اِسلامی لُکھ استعمال کَران تِم چھِ حرام. البتہ باقٕے یِم مثلاً محرمَن منٛز اکثر اوقاتَن بعضے جایَن ڈول وغیرہ استعمال کَران چھِ یا نَکار وغیرہ استعمال کَران چھِ، یِمَن چھِنہٕ اِشکال کِہیٖنۍ، یا یِم چھِ ہَم گژھان حلال میوٗزکَس سۭتۍ استعمال، ہَم چھِ گژھان حرام میوٗزکَس سۭتۍ، باقٕے یِم مخصوٗص چھِ حرامَس خٲطرٕ تِم چھِ حرام. یُس یہِ گِنٛدان، اَتھ مُتعلِق چھِ تقریٖباً سارنٕے مراجَن ہٕنٛز نظر سیم، پرٛٮ۪تھ کانٛہہ چھِ تقریٖباً اَکٕے نظر دِوان، وۄنۍ چھِ تھوڑا فرق زیادَن مَسلَن منٛز چھِنہٕ، کیٛازِ یُس اَکھ خاص مُہِم مَسلہٕ چھِ آسان تَتھ مُتعلِق چھَنہٕ زیادٕ مراجَن ہٕنٛز یہِ آسان نظر یا اِختِلاف کِہیٖنۍ تہِ نہٕ. یِتھَے کٔنۍ آیت اللہ سیٖستانی اَتھ مُتعلِق فرماوان یِہوٚے کَتھ، اَلہٕ گِنٛدان، کیٛاہ سا گوٚو گِنٛدان، گٔے سۄ آواز یۄس أسۍ ہیٚٹِس منٛز گُماوو، سۄ آسہِ حرام کامٮ۪ن سۭتۍ مربوٗط، سۄ آسہِ شہوتہٕ سۭتۍ مربوٗط، سۄ آسہِ بے حیٲیی سۭتۍ مربوٗط، سۄ آسہِ تِمن چیٖزن سۭتۍ مربوٗط یِم غیر اِسلامی پنٕنٮ۪ن محفِلن منٛز استعمال آسان کران، تَتھ سۭتۍ اگر مربوٗط آسہِ سُہ چھُ حرام. یِتھَے کٔنۍ آیت اللہ سیٖستانی فرماوان اگر أسۍ اَمہِ چیٖز نِش پونٛسہٕ کَماوو، اَمہِ چیٖز نِش پونٛسہٕ زینو، سُہ مال چھُنہٕ سون آسان کِہیٖنۍ، کیٛازِ سُہ مال چھُ حرام، تہٕ حرام مال چھُنہٕ مُسلمان سُنٛد مال آسان کِہیٖنۍ تہِ نہٕ. آیت اللہ سیٖستانی فرماوان یِہوٚے حرام آواز، یِہوٚے اَلہٕ گِنٛدنٕچ آواز، یِہوٚے آواز یۄس غیر اِسلٲمی لُکھ آسان استعمال کَران، یَتھ منٛز شہوت آسہِ، یَتھ منٛز بے حیٲیی آسہِ، باقٕے چیٖز آسان، یِہوٚے آواز یُس مےٚ پَتھ کُنَتھ اَکہِ لَٹہِ جُملہٕ استعمال چھُ کوٚرمُت، یِہوٚے آواز، یِمَے آلات یِم حرام کامٮ۪ن خٲطرٕ استعمال گژھان چھِ، یِم اگر أسۍ قۄرآنَس خٲطرٕ، قۄرآنَس دِمو اَمہِ سۭتۍ أسۍ سَجاوَٹ، یِہوٚے آواز اگر أسۍ مَداہَن اَمہِ سۭتۍ سَجاوَٹ دِمو، یِمَے آواز اگر أسۍ مَنقبَتَن اَمہِ سۭتۍ سَجاوَٹ دِمو، تِم کامہِ تہِ بوزنہِ چھِ حرام، تِم مَداہ بوزٕنۍ تہِ چھِ حرام، تِم چیٖز بوزٕنۍ تہِ چھِ حرام. آیت اللہ سیٖستانی، آیت اللہ سیٖستانی تہِ اَتھ مُتعلِق فرماوان حلال میوٗزِک تہٕ حرام میوٗزِک. حلال میوٗزِک گوٚو سُہ یُس اَسہِ اوٚتانٮ۪تھ ووٚن کہِ یُس میوٗزِک اَسہِ لہوٗل آبَس کُن نی نہٕ کِہیٖنۍ، حرام کامٮ۪ن کُن نی نہٕ کِہیٖنۍ، شہوتَس کُن نی نہٕ کِہیٖنۍ، بے حیٲیی کُن نی نہٕ کِہیٖنۍ، سُہ چھُ حلال میوٗزِک. تہٕ یُس یِمَن کامٮ۪ن کُن نِیہِ، یُس یِمَن کامٮ۪ن پٮ۪ٹھ اَسہِ سونٛچنہٕ خٲطرٕ اَسہِ آمادٕ کَرِ، سُہ چھُ حرام میوٗزِک. تہٕ حرام میوٗزِک بوزُن تہِ چھُ حرام، حرام میوٗزِک وَنُن تہِ چھُ حرام، تہٕ اَمہِ نِش مال کَموُن تہِ چھُ حرام، اَمِچ اُجرت نِنۍ تہِ چھےٚ حرام. سۭتۍ سۭتۍ آیت اللہ سیٖستانی فرماوان کہِ بعضے اوقاتَن چھِ أسۍ وَنان کہِ ییٚمہِ میوٗزکہِ سۭتۍ چھِ مےٚ فَلٲنۍ جوش پٲدٕ گژھان، ہُہ چھُ گژھان، حالت چھَم تبدیٖل گژھان، یا بہٕ چھُس بوزان، بہٕ چھُس ٲکھِتھ بوزان یہِ دِلہٕ خٲطرٕ اَسہِ یِتھَے کٔنٮ۪تھ بغیر وجہ، مےٚ چھِنہٕ اَمہِ سۭتۍ حرج پٮ۪وان کِہیٖنۍ تہِ نہٕ، چاہے اَمہِ سۭتۍ حرج پیٚتَن یا مَدٕ پیٚتَن، چاہے اَمہِ سۭتۍ حالت تبدیٖل گٔژھۍتَن یا مَدٕ گٔژھۍتَن، حرام میوٗزِک چھُ توتہِ حرام تہٕ حلال میوٗزِک چھُ توتہِ حلال. حلال میوٗزِک یعنی فوجی تران چھِ آسان یا بَدَل کینٛہہ تران چھِ آسان یِم زَن اَکثر اوقاتَن پریڈَن منٛز استعمال گژھان چھِ، یا بعضے اوقاتَن آسن تۄہہِ وٕچھمٕتۍ خواب نایی صوب یا ایرانَس منٛز یِم تہِ پریڈ وغیرہ، فوجی پریڈ گژھان چھِ یا کانٛہہ تہِ فوجی فنٛگشَن چھِ آسان، تَتھ منٛز یِم میوٗزِک استعمال گژھان چھِ تِم چھِ تران آسان، تِمن ترانَن چھُنہٕ اِشکال کِہیٖنۍ، تِم تران چھِ حلال. تہٕ حضرت آیت اللہ سید علی خامنایی سُنٛد فتوا اَتھ مُتعلِق کہِ عرفہِ عامَس منٛز، تُہۍ وٕچھِو فتوا کیٛاہ چھُ، عرفہِ عامَس منٛز یَتھ وَنان یہِ چھُ گِنٛدان، عرفہِ عامَس منٛز یَتھ وَنان یہِ چھُ حرام میوٗزِک، عرفہِ عامَس منٛز یَتھ وَنان یہِ چھِ شہوتی آواز، عرفہِ عامَس منٛز یَتھ وَنان یہِ چھِ بے حیٲیی آواز، سۄ کَتھ چھِ حرام. آیت اللہ سید علی خامنایی چھِ تۄہہِ لُکَن، اَسہِ لُکَن پٮ۪ٹھ یہِ کَتھ ترٛاوان، تُہۍ وٕچھو کہِ عرفہِ عامَس منٛز وٕچھو تُہۍ لُکھ وٕچھو، مُکلف وٕچھو کہِ أکِس غیر اِسلٲمی آوازِ تہٕ اَتھ آوازِ چھا پانہٕ ؤنۍ فرق. اگر یہِ آواز تَتھ بے حیٲیی سۭتۍ، تَتھ گِناہَس سۭتۍ، تِمَن چیٖزَن سۭتۍ مِلان چھےٚ، یہِ چھِ حرام. اگر نہٕ یہِ تِمَن چیٖزَن سۭتۍ مِلان چھِ کِہیٖنۍ، یہِ چھَنہٕ حرام. وۄنۍ چھےٚ دِقت کَرٕنۍ، اگر یہِ آواز تَتھ بے حیٲیی ہِنٛز آوازِ سۭتۍ رَلان چھِ، حرام. اگر نہٕ یہِ تَتھ سۭتۍ رَلان چھِ کِہیٖنۍ، یہِ چھَنہٕ حرام کِہیٖنۍ تہِ نہٕ. بیٚیہِ فرماوان آیت اللہ خامنایی کہِ یۄس چیٖز اَسہِ دیٖن نِش پَتھ رَٹہِ، یُس چیٖز اَسہِ دیٖن نِش بیزار کَرِ، یُس چیٖز اَسہِ دیٖن نِش پَتھ کَرِ، سُہ میوٗزِک بوزُن تہِ چھِ حرام.
تہٕ باقٕے ووٚن اَسہِ باقٕے نظریہ تہِ چھُ تِتھُے یُتھ پَتھ کُنَتھ مےٚ ووٚن یُس پَتھ کُن تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز بیان آو کَرنہٕ کہِ کم میوٗزِک چھِ حرام کم میوٗزِک چھِ حلال، اَتھ منٛز چھَنہٕ اِختِلاف کِہیٖنۍ، یہِ چھُ دُشوٕنی ترٛیشوٕنی ہُنٛد حُکُم سیم کہِ کُس میوٗزِک چھِ حلال تہٕ کُس میوٗزِک چھِ حرام. تہٕ آیت اللہ خامنایی سُنٛد نظریہ چھُ یہِ کہِ الگِنا رِکاڈ بوزٕنۍ رِکاڈ وَنٕنۍ حرام کُلیَن حرام. آیت اللہ خامنایی سون رہبر تُہُنٛد رہبر چھُ اَمہِ کَتھِ ہُنٛد یِتھ کٔنٮ۪تھ فرمان دِوان کہِ میوٗزِک بوزُن میوٗزِک پَرُن حرام میوٗزِک وَنُن چھِ قطعی حرام. پَتھ کُنَتھ یِتھ کٔنۍ زَن مےٚ محققیٖنَن ہٕنٛز نظر ٲس بیان کٔرمٕژ، آز آیہِ بیٚیہِ اَکہِ لَٹٮ۪ن تۄہہِ عزیٖزَن ہٕنٛز خدمتَس منٛز مراجع کِرامَن ہٕنٛز نظریہ تۄہہِ عزیٖزَن ہٕنٛدِس درمیان وَننہٕ. یہِ کیٛازِ ووٚن مےٚ اَمہِ موٗجوٗب کہِ ژےٚ تہٕ مےٚ گژھِ نہٕ اَکھ شک تہِ روزُن اَتھ مُتعلِق کِہیٖنۍ، کیٛازِ أسۍ ٲسۍ وَنان اَسہِ نِش اوس نا اَکثر اوقاتَن یُتھُے یہِ سوال اوس پٮ۪وان تُہۍ وٕچھِو سا ایرانَس منٛز چھِ یِم پریڈَن منٛز اِمامِ خامنَیَس برونٛہہ کَنۍ چھِ گژھان یِم چیٖز، اِمامِ خامنَیَس برونٛہہ کَنۍ چھِ یِم تَران وَنان، تیٚلہِ چھا یہِ تہِ حرام، اَتھ منٛز چھِ ڈول بَجاوان تیٚلہِ چھا یہِ تہِ حرام. أزکِس دَرسَس منٛز آسہِ اِنشاء اللہ تۄہہِ فِکرِ توٚرمُت کہِ حرام میوٗزِک کیٛاہ چھُ تہٕ حلال میوٗزِک کیٛاہ چھُ. تہٕ اِنشاء اللہ اُمید چھَم کہِ أزکہِ پَتھ کُن اگر یِژھ کانٛہہ کَتھ وَنہِ تٔمِس ہٮ۪کو أسۍ آرام سان اِنشاء اللہ جواب دِتھ، پریشٲنی چھَنہٕ کِہیٖنۍ. باقٕے بہٕ چھُس تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز ہمیشہٕ آمادٕ تہٕ ہمیشہٕ روزو حقٕچ کَتھ تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس تام واتناوان. باقٕے اگر نہٕ تۄہہِ وٕنہِ سٲنۍ چَنَل سَبَسکرایب چھےٚ کٔرمٕژ کِہیٖنۍ چَنَل کٔرِو سَبَسکرایب، کیٛازِ وٕنۍ چھِ واریاہ ویٖڈیو یِنہٕ وٲلۍ، واریاہ کَتھ چھےٚ تۄہہِ عزیٖزَن تام واتناونہِ، واریاہ زیادٕ کَتھ چھےٚ تۄہہِ عزیٖزَن تام واتناونہِ، تَتھ خٲطرٕ چھِ حتمَن سٲنۍ چَنَل سَبَسکرایب تھاوٕنۍ کٔرِتھ تہٕ سۭتۍ سۭتۍ چھِ بیل آیکَن تہِ دَباوُن. وَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہُ، خۄدا حافِظ، فی امان اللہ، التماسِ دُعا.